ژےٚ کوٚرُتھ شِوالس اندر ڈیک چالو، یہِ سرزمین کٔرٕتھ گندٕ، ڈسکو کوٚر لڑکو تہٕ لڑکیو یکجا، اور تماش کۭتیاہ داڑٮ۪ل چھِ وٕچھان، اللہ تعالیٰ چھُ بہتر۔ کۭتیاہ داڑٮ۪ل چھِ تماش وٕچھان، دپان مزٕ آو آز پہلگامس اندر، مزٕ آو آز ویرناگس اندر، مزٕ آو آز نشاطس تہٕ شالمارس اندر۔ نا، کمال کیٛاہ چھُ أمِس؟ ٹیلنٹ، ٹیلنٹ چھِ ونان۔ ٹیلنٹ کیٛاہ چھُ أمِس لڑکی؟ نا، نژان کیٛاہ ٲس؟ ہالی وُڈ تہِ دیُتُن پتھ دٲرِتھ، بالی وُڈ تہِ دیُتُن پتھ دٲرِتھ۔ لڑکہٕ شِوالُک ژٔنٛدٕر درٛاو، جوٗلہٕ کیٛاہ سجے، ڈیک کیٛاہ سجے، ڈسکو کیٛاہ کوٚرُکھ؟ وُنہِ اوس شِوالُک ژٔنٛدٕر نیرنٕے، بے حیٲیی کیٛاہ کٔرٕکھ، بے شرمی کیٛاہ کٔرٕکھ؟ اللہ تعالیٰ چھُ بہتر زانان۔ موسم کتہِ سُدرِ، موسم کتہِ گژھِ رُت، کیٛازِ رُکہِ واو؟ کینٛہہ رُکہِ نہٕ توٚتام، یوٚتام نہٕ واپس یِمو أسۍ، یوٚتام نہٕ أسۍ امہِ بے حیٲیی نِش واپس یِمو۔ رۄب فرمان، ہے جوٗلہٕ سجاون والیا، ہے پارکن ہُنٛد نظام خراب کرن والیا، ہے یہِ سرِ زمین پولیوٹڈ کرن والیا، گندٕ کرن والیا، گندٕ کٔروٕ یہِ پنٕنۍ یہِ سرِ زمین، یۄس فرش ٲسوٕ دِژمٕژ ذاتِ ذوالجلال حضرت اللہ۔ گندٕ کٔروٕ۔ پہلگام کیٛاہ کتھٕے، سۄنہٕ مرگ کیٛاہ کتھٕے، اچھول کیٛاہ کتھٕے، ویرناگ کیٛاہ کتھٕے، کۄکرناگ کیٛاہ کتھٕے، وزیر باغ کیٛاہ کتھٕے، شیر باغٕچ پارک کیٛاہ کتھٕے، پرٛٮ۪تھ کانٛہہ خطہٕ کوٚروٕ گندٕ پننہِ گندگی سۭتۍ، پننہِ بد اخلٲقی سۭتۍ۔ اللہ تعالیٰ چھُ بہتر زانان یِمن سانٮ۪ن گوٚبرن کیٛاہ دلیل چھِ، یِمن سانٮ۪ن کورٮ۪ن کیٛاہ دلیل چھِ۔ رۄب فرماوان، هو الذي جعل لكم الأرض ذلولا۔ بٕے چھُس سُہ پروردگار ییٚمۍ چانہِ خٲطرٕ ٲس یہِ زٔمیٖن ژےٚ تابع تھٲومٕژ۔ مےٚ وَنیٛاومَے، فامشوا فی مناکبہا۔ سورہ ملک یُس کَمہِ ساتہٕ چھُ پَرُن؟ شۄنٛگنہٕ وِزِ۔ 30 آیاتن پٮ۪ٹھ۔ ترجمہٕ ہٮ۪تھ پٔرۍتو یہِ سورہ۔ یورٕ گٔژھِتھ پٔرۍزیو آز میٲنۍ گوٚبٕرۍ۔ ترجمہٕ ہٮ۪تھ۔ فرماوان رۄب، هو الذي جعل لكم الأرض ذلولا۔ میانی ذاتِ اقدس چھِ سۄ ذاتِ مبارک، ییٚمۍ تابع کٔر یہِ زٔمیٖن۔ لیٹریٖن چھِ حض بناوان، انکار چھِ یا کران؟ گامہٕ پٲٹھۍ چھِ حض بناوان سُرٕ کھۄڈ، سُرٕ خٲطرٕ، گُہہ خٲطرٕ، بوجرٕ خٲطرٕ الگ۔ بازرس اندر چھِ حض بناوان بیٚیہِ انداز۔ رۄب فرماوان، انکار کوٚر یا زٔمیٖنن؟ هو الذي جعل لكم الأرض ذلولا۔ اللہ تعالیٰ چھِ سۄ ذاتِ مبارک، ییٚمۍ زٔمیٖن تھٲوٕے ژےٚ تابع۔ مےٚ کیٛاہ وَنیٛاوَے؟ فامشوا فی مناکبہا۔ نژ اَمہِ کٮ۪ن اَندَن پٮ۪ٹھ۔ قل سیروا فی الارض۔ پھیر اَتھ زٔمیٖنَس اندر۔ غلط اوس نا؟ مگر ژےٚ کٔمۍ ووٚنُے ژٕ کَرا ڈیک چالو تہٕ ڈسکو کر؟ یہِ ووٚنُیا ژےٚ کٲنٛسہِ؟ یہِ ووٚنُے ژےٚ غٲرو۔ ژےٚ کوٚرُتھ شِوالس اندر ڈیک چالو، یہِ سرزمین کٔرٕتھ گندٕ، ڈسکو کوٚر لڑکو تہٕ لڑکیو یکجا، اور تماش کۭتیاہ داڑٮ۪ل چھِ وٕچھان، اللہ تعالیٰ چھُ بہتر۔ کۭتیاہ داڑٮ۪ل چھِ تماش وٕچھان، دپان مزٕ آو آز پہلگامس اندر، مزٕ آو آز ویرناگس اندر، مزٕ آو آز نشاطس تہٕ شالمارس اندر۔ نا، کمال کیٛاہ چھُ أمِس؟ ٹیلنٹ، ٹیلنٹ چھِ ونان۔ ٹیلنٹ کیٛاہ چھُ أمِس لڑکی؟ نا، نژان کیٛاہ ٲس؟ ہالی وُڈ تہِ دیُتُن پتھ دٲرِتھ، بالی وُڈ تہِ دیُتُن پتھ دٲرِتھ۔ لڑکہٕ تہِ ٲسۍ یکجا، لڑکی تہِ ٲسۍ یکجا۔ فامشوا فی مناکبہا وکلوا من رزقہ والیہ النشور۔ رۄب دپان، نژ کمہِ خٲطرٕ؟ عبرت خٲطرٕ، نصیحت خٲطرٕ۔ ایکسکرشن اوس نہٕ امہِ خٲطرٕ ژٕ کرکھ گندگی، بد اخلٲقی، بے حیٲیی، بے شرمی۔ اگر وۄنۍ گژھِ ہے کانٛہہ حرج اوس نہٕ، پھِرِ زِ اللہ تعالیٰ سٕنٛدِس زٔمیٖنَس پٮ۪ٹھ۔ رۄب دَپان، فامشوا فی مناکبہا، نٔژِو اَمہِ زٔمیٖنہِ ہٕنٛدٮ۪ن اَندَن کُن، کِنارَن کُن، وکلوا من رزقہ، اَمہِ زٔمیٖنہِ منٛز کھیٚیِو۔ ژوٗنٛٹھ تہِ چھُسو دِوان، ترکارِ تہِ چھُسو دِوان، دَچھ تہِ چھُسو دِوان، دان تہِ چھُسو دِوان، کھٔزٕر تہِ چھُسو دِوان، میوہ جات تہِ چھُسو دِوان، ثمرات تہِ چھُسو دِوان، پھل تہِ چھُسو دِوان، کھٮ۪ن چٮ۪ن چھُسو دِوان اَمے زٔمیٖنہِ اندر۔ وکلوا من رزقہ والیہ النشور۔ مگر زٔمیٖنَس پٮ۪ٹھ گندگی کرن وٲلۍ، واپس چھُے گژھُن۔ زٔمیٖن دی گوٲہی۔ واخرجت الارض اثقالها وقال الانسان ما لها يومئذ تحدث اخبارها بان ربك اوحى لها۔ اللہ اکبر۔ اذا زلزلت الارض زلزالها۔ ہلایت زمینس ہلاونٕکۍ پٲٹھۍ۔ ذات ذوالجلال حضرت اللہ۔ وأخرجت الأرض أثقالها، یُس گوٚبر اتھ منٛز، یُس بوج اتھ منٛز، یُس وزن اتھ منٛز، وزن کڑِ نٮ۪بر زمین۔ وأخرجت الأرض أثقالها وقال الإنسان، حیران گژھِ انسان، اما یہِ کیٛاہ؟ اما یہِ کیٛاہ؟ اما یہِ کٔمۍ کوٚر؟ وقال الإنسان ما لها يومئذ تحدث أخبارها۔ امہِ دۄہ دِیہِ یہِ زمین مکمل خبر، کٔمۍ پوٚر پہلگامس منٛز قرآن، کٔمۍ کوٚر ڈسکو، کٔمۍ پٔر نماز پیشنن باجماعت پارکہِ منٛز، کٔمۍ پٔر دِگر باجماعت، کٔمۍ کٔر بے حیٲیی تہٕ بے شرمی۔ وأخرجت الأرض أثقالها وقال الإنسان ما لها يومئذ تحدث أخبارها۔ رب فرمان، بأن ربك أوحى لها۔ یہِ آسہِ أمِس ربن کوٚرمُت حکم، از کر ژٕ سورُے پنُن راز افشا، سورُے کر ایکسپوز، کٔمۍ کیٛاہ چھُ زمینس پٮ۪ٹھ کوٚرمُت، کٔمۍ کیٛاہ چھُ صحت افزا مقامن پٮ۪ٹھ کوٚرمُت، کٔمۍ کیٛاہ چھُ بازرس منٛز کوٚرمُت، کٔمۍ کیٛاہ چھُ گامس منٛز کوٚرمُت، کٔمۍ کیٛاہ چھُ عیٖز دۄہ کوٚرمُت، کٔمۍ کیٛاہ چھُ شوالس منٛز کوٚرمُت، کٔمۍ کیٛاہ چھُ ذوالقعدس منٛز کوٚرمُت۔ يومئذ تحدث أخبارها۔ سارے خبرٕ چھکہِ نٮ۪بر۔ کۄس؟ زمین۔ اگر ییٚتہِ ونہِ کانٛہہ، دپہِ، مولوی صٲب، پتھر بیٚہہ، ژٕ چھُکھ کمزوری منٛز، بہٕ ہٮ۪کا نٮ۪بر نیٖرِتھ؟ بہٕ دپہٕ، ییٚتھی گٔژھم قبر آسٕنۍ۔ مگر ییٚلہِ برونٛٹھ کنہِ آسہِ اولین و آخرینن ہُنٛد سردار محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ آدم صٲب آسی برونٛہہ کنہِ، ییٚلہِ نوح صٲب آسی برونٛہہ کنہِ، ییٚلہِ ابراہیم صٲب آسی برونٛہہ کنہِ، اللہ اکبر، صلوات اللہ تعالی علیہم اجمعین۔ يومئذ تحدث أخبارها بأن ربك أوحى لها۔ يومئذ يصدر الناس، يومئذ يصدر الناس أشتاتا ليروا۔ اکھ گٔیاو رب ہایہِ مےٚ الگ۔ رب دپان، ہتا ننگہٕ ہا کرتھ، سارنٕے تھی کرتھ ننگہٕ۔ اللہ اکبر، اللہ اکبر۔ سارنٕے ہاو چٲنۍ کارِ ود، سارنٕے ہاو چٲنۍ کارِ کرتوت، سارنٕے نِش کرتھ ایکسپوز۔ ژےٚ ما اوسُے ریش؟ ژےٚ ما اوسُے گۄڈٕ ہیوٚر یزار؟ ژےٚ ما ٲسٕے کلس پٮ۪ٹھ ٹوٗپۍ؟ ژٕ ما اوسُکھ اہل حدیث، حنفی، شافعی، مالکی پننِس پانس ونان؟ ژےٚ ما اوسُے دعویٰ بوٚڑ بوٚڑ؟ مگر أشتاتا ليروا أعمالهم، یِمن سارنٕے تھی ہایی چون تہٕ میون نامہ اعمال ذات ذوالجلال حضرت اللہ۔ پروردگارا، پردٕ پوشی کٔرۍ زِ یتھ جماعتس۔ دپُس، یا رب، احوال ما پیدا مکن، یا رب، احوال ما پیدا مکن، رحم کن، عفو کن، رسوا مکن، رحم کن، عفو کن، رسوا مکن۔